چھِ خۄدایَس پَتہ تۄہہِ سۭتۍ چھُ تۄہہِ سۭتۍ دَپان تہِ کیٛاہ تھاو چون قۄربان ووت اَسہِ یہِ چھِ بوٚڈ بہٕ کاپی یہِ چھُ لیکھان مٔنٛزۍ ٲسۍ مٔنٛزۍ آسہِ ہا کانٛہہ یِوان تۄہہِ بیٚیہِ باقٕے چھُنہٕ یَتھ منٛز بیٚیہِ کِہیٖنۍ خاص کئی معنوں میں خاص ہے یہاں آپ کو کئی ساری چیزیں تو آسانی سے ملیں گی جو بھی آپ چاہتے ہیں وہ تو آپ کو آسانی سے ملیں گی لیکن وہی یہاں آپ کو کچھ ایسی انسپریشنل سٹوریز بھی ملیں گی جو ایک انسان کے لیے مشعل راہ ثابت ہو سکتی ہیں ابھی ہم جس چھوٹی سی دکان میں بیٹھے ہیں آپ دیکھ سکتے ہیں باہر سے یہ کتنی چھوٹی ہے ایک درزی کی ہے جو تقریباً 40 سال سے اس کام سے منسلک ہے اس کے ساتھ وابستہ ہے اس وقت ان کی عمر تقریباً 60 سال کی ہوگی ان کا نام محمد یوسف ہے آئیے ان سے بات کرتے ہیں بہت پہ میٹرکس تین ات من گئی پتہ تہد عزت روز موجود وت حالات گئی گئی چینج توتھ ٹوپین سر کر ٹوپین سر نو جنریس آئی پہ لکٹ لکٹ تم تل آئی کھینچ یہ لاگان گامک لک یتک لک تھی لاگان یمن گئی وری ترہ مر چلے چلو نا پتہ کھین آ بالکل گولی آس پیٹھ کن چلان یا بدل بدل حالات ٲسۍ گژھان أسۍ ٲسۍ أتھی ترٛاوان سورُے گَرِ تہِ أتھی ژَلان ٲسۍ یِمَے رَٹان کھۄنہِ موج ٲسۍ یِمَن رَٹان یِتھ کٔنۍ سیٖنَس سۭتۍ أسۍ ٲسۍ ژَلان مٔنٛزۍ ٲسۍ تُلان بَتہٕ پیشرِ یا کینٛہہ بَتہٕ آسہِ ہا یہِ تہِ ٲسۍ تُلان اَسہِ سۭتۍ یِتھ مُشکِلات ٲسۍ اَسہِ تِمَن تِمَن دۄہَن سٮ۪ٹھاہ مُشکِلات پَتہٕ کٔر مےٚ یہِ پینٛڈ کھڑا اوسُس بہٕ گَرِ تہِ سُوان تِمَے تہٕ ییٚتہِ تہِ اوس کَران بہٕ تی سُے تی کٲم یوٚتانۍ مےٚ بَچہِ پھمب لٲگۍ مےٚ چھِ بَچہِ زٕ خۄدایَس حوال تِم اَکھ چھُ گژھان نٮ۪بَر اَکھ چھُ ییٚتھۍ آ أکِس چھُ مےٚ بَچہِ أکِس بَچَس مےٚ کوٚرمُت یہِ چھِ اِنسانَس ہمیشہِ ضوٚرَتھ یہِ چھِ لَگان اَندَر یہِ چھِ اَتھ منٛز چھِ روزان پونٛسہٕ وونٛسہٕ یَتھ منٛز چھِ روزان پونٛسہٕ یَتھ چھِ پاکٮ۪ٹ آسان یَپٲرۍ بیٛاکھ پاکٮ۪ٹ یَپٲرۍ بیٛاکھ یَپٲرۍ بیٛاکھ یَتھ چھِ پانٛژھ پاکٮ۪ٹ یَتھ منٛز چھِ آیڈٮ۪نٹی کارڈ آسہِ کینٛہہ آسہِ کانٛہہ چیٖز آسہِ سُہ تہِ روزِ یَتھ منٛز موبایل آسہِ سُہ تہِ روزِ یَتھ منٛز سیف یہِ چھِ کَران ہَتھ رۄپیہِ ہَتھ رۄپیہِ کٕنان ٹیبِن گژھِ اَتھ آسٕنۍ جان یُتھُے یُتھُے پایدٲری روزِ جان روزِ دَرٮ۪ر روزِ اَمہِ کِنۍ چھُس بَناوان یہِ پَتہٕ ہَتھ رۄپیہِ کٕنان تَمیُک کانٛہہ وَنہِ صاف پَہَم سُہ چھُ نِوان اَکھ ہَتھ تٕرٛہ اَکھ ہَتھ ژَتجی کَپُر تہِ یورَے اَنان کَپُر تہِ یورَے یورٕ برونٛہہ آ برونٛٹھ ٲسۍ کٕنان اَلہٕ پَلہٕ یِہوٚے پنٛژٕہَن ژَتجی ہَن تَمہِ ساتہٕ اوس تیُتھُے مارکیٹ تہِ اوس نا کَم تیُتھُے مارکیٹ تہِ اوس سَستہٕ مےٚ چھِ وَنان گَرِکۍ صُبحَس سونان مےٚ چھُ گژھان کَنفیوٗز دٮ۪ماغ بہٕ کَرٕ تہٕ کَرٕ کیٛاہ تۄہہِ سَمٕجھ وۄنۍ چھُس کَران پنٛنہِ مۄکلہٕ پنٛنہِ وۄنۍ کَتہِ اَنہٕ کیٛاہ کَرٕ بَچہِ چھُ کَران مٔنٛزۍ پَرنہِ پاپا آز ہا گوٚژھ آسُن یِتھ کٔنۍ آسان چھُنہٕ تیوٗت گُزارٕ گژھان کینٛہہ تِم تہِ چھا سونٛچان وۄنۍ نہ مٲلِس چھُنہٕ وۄنۍ اَسہِ تیوٗت سۄ سَخت تہِ چھَس نہٕ کینٛہہ مےٚ ؤژھ اَلہٕ پَلہٕ ژَتجی ؤری مِشیٖن چَلاوان یہِ چھُ میونُے جُرُم بَس اور راتھ اور دِنہٕ مےٚ میری بیوی بی چَرکھا کَتھ تہِ ہے وۄنۍ گٔے سۄ تہِ بِچٲر اَڈنِچ تٔمۍ تہِ وٕچھ نہٕ بِچارِ کِہیٖنۍ نَتہٕ چھِنہ لُکَن یہِ شوق عُمرا گژھان حَجَس گژھان اَسہِ چھُنہٕ حَج تہِ کوٚرمُت اَسہِ چھُنہٕ عُمرا تہِ کوٚرمُت اَسہِ چھُنہ شوق گژھان مےٚ چھُ گَرٕ واجہِ شوق بہٕ گژھٕ ہا عُمرا کَران بہٕ کَڑان دۄہ دۄہ بہٕ کیٛاہ وَنَس وۄنۍ کیٛاہ کَرَس یہِ چھُ پَتہٕ آسان وۄنۍ نِباوُن قۄربان کَرو اَتھ گژھِ نہ طاقت آسُن اَہن حظ یہِ چھے اَتھ یَتھ پٮ۪ٹھ یہِ چھُ وۄنۍ کیٛاہ کَرٕ وۄنۍ چھُ خۄدایَس پَتہ تۄہہِ سۭتۍ چھُ تۄہہِ سۭتۍ دَپہِ اَدٕ کیٛاہ تھاو چون قۄربان ووت اَسہِ ہِمَتے مَردان مےٚ اوس بَچپَنَس منٛز مےٚ چھُ میٹرِکَس تانۍ پوٚرمُت گورمٮ۪نٛٹ رنٛگ ٹینٛگَس منٛز میٛٲنۍ سَٹِفِکیٹ چھِ وٕنہِ تٔتھۍ پَتہٕ زولُکھ سُہ سکوٗل تہِ تَتہِ ٲسۍ مےٚ سۭتۍ ٲسۍ نا فرٛٮ۪نٛڈ یِم مےٚ کَلوز فیلو ٲسۍ ہَے تِم چھِ بٔڑۍ بٔڑۍ اَفسَر آ بِلکُل وہ آتے ہیں یہاں کِسی وقت کوئی سودا لیتا وہ کہتے ہیں پُلو آپ ہی اچھے ہیں
اپنی اپنی تعبیر کرتے ہیں آپ اچھے ہم کو دعا دینا ہم کو دعا دینا ہم کو دعا دینا اللہ کی قسم نیچ نظری پوچھا دیکھنے دو ان کو بھی مرنا ہے ہم کو بھی مرنا ہے ان کو بھی اسی دنیا میں جانا ہے مجھے بھی اسی دنیا میں جانا ہے کس نے یہ دنیا ساتھ لی اقبال نے ساتھ لی پیغمبر انہیں نہیں اوتار انہیں نہیں پھر جھگڑا کس بات کا ہے الفت اس پریم اس محبت اس شفقت اس حیا اس بیم اس زٹ استاد ہند عزت اس استاد اگر وچھون روزان سوری میں سائیکل کوٹ گر مے ہمت ووت بہ یوت تور میر یل بہ ہمت ہمت بہت گر ادھر سگریٹ چم مے سگریٹ چمت کی لکچار پتر مے حرکت میں برکت ہے کسی کے لیے زیبر نہیں کہ ہاتھ پر ہاتھ دیرا بیٹھا رہے اور دعا کرے اے خدا اے خدا رزق دے خدا آسمان سے وہ زار کی بارش نہیں کرتا ہے یہ محمد یوسف کی کہانی ہے اور ایسی کئی ساری کہانیاں جو آپ کے اپنے ارد گرد ماحول میں نظر آتی ہوں گی یہ ہم سب کے لیے ایک نصیحت ہے تمام نوجوانوں کے لیے نصیحت ہے ہم سب کے لیے ایک انسپریشن ثابت ہو رہے ہیں محمد یوسف صاحب فی الحال ابھی کے لیے اتنا ہی کیمرہ پرسن ہلال شاہ کے ساتھ اس چھوٹی سی دکان سے میں اقرا خون کشمیر لائف کے لیے